منٛز چھِ اَسہِ کمزوری گٔمٕژ۔ بہٕ وَنہٕ جلدی جلدی واقعہ، پَتہٕ پَکہٕ برونٛہہ۔ دَپان نٲیِد اوس کَتھ تام علاقَس منٛز، یہِ گوٚو بادشاہَس نِش۔ ہے بادشاہ صٲب، تُہۍ چھِو نہٕ مےٚ لِفٹَے دِوان کینٛہہ۔ کیٛاہ چھِو نہٕ دِوان؟ مےٚ چھُ اَکھ دوست وَنان، ژٕ چھُکھ نہٕ مےٚ لِفٹَے دِوان کینٛہہ۔ مےٚ ییٚمہِ دۄہ مےٚ گٲڑۍ یی، تَمہِ دۄہ دِمَے لِفٹ۔ کیٛاہ دِمَے؟ لِفٹ مطلب گوٚو نہٕ، چھُنہٕ مےٚ ہُہ دِوان، میون مقام چھُنہٕ پَرزٕناوان۔ بہٕ ہسا وَنہٕ، نٲیِد، ژٕ کیٛاہ ہو؟ نٲیِد کھیوٚس کَتھ۔ ہے نہ، مےٚ چھُ یوٗت کمال، کیٛاہ کمال چھُے ژےٚ؟ دوٚپُن، یوکُن بوز بادشاہ سلام، مےٚ چھُ یُتھ کمال رۄبن دیُتمُت، اگر ژٕ نِندرِ منٛز شۄنٛگِتھ آسکھ، بہٕ کاسے مَس پتھٕے لٔگی۔ نِندرِ منٛز کاسے کیٛاہ؟ مَس۔ ہے دوٚپُن، بے عقلا، یوٗت چھُس بہٕ غفلتس منٛز شۄنٛگِتھ، یوٗت چھُ شۄنٛگان ہاپُت مکٲے کھٮ۪تھ، ژٕ چھُکھ ہُشار گژھان۔ کینٛہہ۔ نہ چھُس بہٕ ہاپُت، نہ چھُس بہٕ مکٲے کھٮ۪وان۔ دوٚپنَس، نہ، بہٕ کَرٕ۔ ییٚلہِ أمِس زیادٕ کوٚر پَنٕنۍ پین پین، بادشاہَن دوٚپ، ہے، ترٛٲیِن یَلہٕ، مطلب، وٕچھِو، وۄنۍ کیٛاہ گژھی ژےٚ؟ دوٚپنَس، ژٕ دِ مےٚ صرف بیڈ روٗمَس منٛز راتَس کھُلہٕ اِجازت اَژنُک، مےٚ پَزِ نہٕ ژےٚ شک کَرُن۔ دوٚپنَس، چلو، ژےٚ گٔے اِجازت۔ ژےٚ گٔے کیٛاہ؟ بہرحال، قصہ یہِ مختصر۔ بادشاہَن دوٚپ، یہِ کر کَرِ یہِ کار تہٕ یہِ چھُ بَلان، أمِس گژھِ عقلے ترٛاوُن یَلہٕ۔ اَکہِ دۄہ چھُ یہِ پَکان، یہِ ژاو راتلہِ، أمۍ کوٚر بادشاہ سلامَس کَلہٕ سورُے صاف، سورُے، أمِس نہٕ پَتہ بِچارَس کِہیٖنۍ۔ صُبحَس وٕچھان یہِ بادشاہ سلامَس شیٖشہٕ، یہِ کَرِ ہِپیَس کَنو اَتہِ مَس۔ یہِ کوٚت گوٚو، یہِ کوٚت گوٚو، نٲیِد کوٚت مَس۔ بادشاہَس توٚر بیٚیہِ نام، بَڑٕ کٕہٕنۍ کانٛہہ زبردست آسہِ، کمال وول کُس؟ نٲیِد۔ أمۍ کیٛاہ کوٚر؟ بادشاہ بوٚلُے، ہُہ أنِن بوٚلُے دربارَس منٛز۔ دِیِو انعام۔ یِتھ کٔنۍ دیُت یِمن بچن انعام۔ أمِس دیُتُکھ انعام۔ رۄپیہِ تہِ دِژہَس، سوٲرۍ تہِ دِژہَس۔ اور تَمہِ پتہٕ دیُتہَس چیٚکہِ ورقہ تہِ دیُتہَس کیٛاہ تام، بیٚیہِ دِژہَس سرٹِفِکیٹ، سند۔ یہِ آو شامَس واپس۔ اَتہِ وٕچھُن خانٛدارِ، دوٚپمَس، "خانٛدارِ، ژٕ کیٛازِ خۄش آز زُو وَندَے؟" وٕچھان چھُکھ نہ، سر، یہِ نام یہِ رۄپیہِ کۭژاہ چھِ؟ دوٚپمَس، "ترٛاو، وۄنۍ کُس بَسہِ نوشہرَس منٛز ہیوٚر کُن، یہِ کھسو ممبئی کُن۔" دوٚپمَس، "بیٚیہِ وٕچھُو نہ سوٲرۍ؟" دوٚپمَس، "آ، دۄہَے اوس پریشٲنی پیدل گژھان، وۄنۍ کھسو وٕچھِتھ۔" دوٚپمَس، "یہِ کوٚر؟" دوٚپمَس، "بیٚیہِ کیٛاہ؟" دوٚپمَس، "بادشاہَن دِژنَم سرٹِفِکیٹ، ژٕ چھُکھ سید الحجامین۔ ژٕ چھُکھ سید، تمام مُلکہٕ کٮ۪ن نٲیِدَن ہُنٛد چھُکھ ژٕ سردار۔" یُتھُے أمۍ یہِ ووٚن، خانٛدارِ کوٚر ہوں۔ کیٛاہ کوٚرُن؟ تۄہہِ چھا ووتمُت گرِ ییٚلہِ خانٛدارِ ہوں کران؟ پتہٕ کیٛاہ گژھان چھُ؟ تُہۍ ؤنِو مےٚ، فِکر ہُہ، مردَس ووٚن فلانہٕ کِنۍ پیٖر۔ تۄہہِ چھا ووتمُت گرِ خانٛدارِ کوٚر ہوں؟ مردَس چھِ گژھان زہر کھیٚتھ، پَلو ژَلہِ چھِ ہوں کران۔ تٔمۍ کوٚر ہوں۔ مےٚ دوٚپُس، بیٚیہِ ووٚن خانٛدارِ۔ ژٕ چھُکھ سورُے مَسلہٕ کران بِچٲرۍ۔ تہٕ دُنیا خۄش، مالہٕ ترٛایَکھ نہٕ نٔرۍ۔ دوٚپُن، یوکُن بوز، سورُے چھُ ٹھیٖک، لیکن یہِ سرٹِفِکیٹ چلہِ نہٕ۔ دوٚپمَس، کیٛازِ؟ دوٚپنَس، یوکُن بوز، کٲم چھِ چلان، فٲصلہٕ چلان چھِ نٲیِد سُنٛد۔ بادشاہ سلامت چھِ اَمہِ فنُک مٲہِر۔ اگر ژےٚ پنٕنۍ برادری کانٛہہ سرٹِفِکیٹ دی، تِم چھِ اَمہِ فنٕکۍ مٲہِر، سُہ چلہِ، بادشاہ سُنٛد چلہِ نہٕ۔ یہِ کَس اوس پتہ؟ وۄنۍ کَس سُنٛد چلہِ کَتھ؟ ییٚلہِ ژےٚ پرٛژھی کانٛہہ، ابو حنیفہ مانان کِنہٕ نہٕ؟